الله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وأشهد أن محمدًا عبده ورسوله أرسله بالحق بشيرًا ونذيرًا ومن يطع الله ورسوله فقد رشد ومن يعص الله ورسوله فقد ضل وغوى ولا يضر الله شيئا الا نفسه اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد الا فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم والذين إذا أنفقوا لم يسرفوا ولم يقتروا وكان بين ذلك قواما اللهم ارحمنا بالقرآن العظيم اللهم اشفنا بالقرآن الحكيم اللهم انصرنا فإنك خير الناصرين اللهم افتح لنا فإنك خير الفاتحين اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك يا ودود يا ذا العرش المجيد ويا فعال لما يريد يا مغيث أغثنا يا مغيث أغثنا يا حي يا قيوم برحمتك نستغيث اللهم اهدنا واهد أولادنا اللهم ارحمنا وارحم عيالنا يا شافي الأمراض اشف أمراض الحاضرين الغائبين يا شافي الأمراض اشف أمراضنا يا ذا الجلال والإكرام اللهم اغفر لنا ولوالدينا رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا اللهم انصر الاسلام والمسلمين اللهم اعز الاسلام والمسلمين ربي اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي سبحانك لا علم لنا الا ما علمتنا يا الله يا رزاق يا رحيم وصلى الله على النبي وعلى آله وصحبه اجمعين
آمین یا رب العالمین. بے شمار حمد و ثنا، تعریف، تحمید، تقدیس، بزرگی تو برتری بحثیت مقبوج برحق، تس لازوال، بے مثال، لا شریک رب العالمینس، اس کائنات لا شریک رب آسنس، لا شریک رزاق تی، لا شریک مغفرت کرن وول تی، مشکلن آسان کرن وول تی، حضرت اللہ جل جلالہ جل شانہ، یسند کنیرک آلو دیت تمام حضرات انبیاء کرام علیہ الصلات والسلام، یسند کنیرک بول بالا کور مکچن تاریخ گلین اندر، یم گلی انگٹن اندر ہن آمساس، یتی ظلم ستم، قتل غارت، کفر شرک لا تعداد انداز اندر امی ساتک روزن والی مبتلا اس امن مسائبن تو مشکلات اندر، یلی اللہ تعالیٰ سندی وحدانیت کریک دیت، آلو دیت، پیغام دیت، حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وصحابہ وسلم مون حس کے سو یا آلو اڑیو مونس، اڑی بنی دشمن، اڑی روج مرنستان دشمن، مگر یمو یمون تم گئی کامیاب یا دنیا ہس اندر تی، تم چھ کامیاب آخرت اس اندر تی، یمن اس ونن چھ صحابت الکبار رضوان اللہ تعالی علیہم اجمائی، ام پت بزرگال دین تولیاء کاملین، اور یم آز تاج امی عقید توحید شابیری کرن کرن درائی دنیا منز، تم تک رستگار رب العالمین، یم آز ات پیٹھ گامزن انشاءاللہ اس ساری ہت سی اس تک کامیاب حضرت اللہ جل جلالہ جل شانہ، بنیاد دین عقید توحید رب العالمین سز وحدانیت لا شریکیت لا ابالی لا زوالی پان سمجھن لوکن سمجھاونچ کوشش کریں، ام کوئی منزل چھ آخرت اس اندر کامیابی، مگر یہ سوری گھ آسن با اتباع حضرت رسول اللہ صلی اللہ علیہ وآلہ وسلم، بائی حقیچ حدیث شاہ کتاب ات اندر چھ روایت محدثن یم الفاظ یہ روایت وات نمز تا حضرت رسول اکرم صلی اللہ تعالی علیہ وآلہ وسلم تمو کر بیان، تہند ارشاد مبارک لکل شیئن سکالتن، پرت کن چیزس شو کلائی، پرت کن چیزس شو کلائی صفائی، لکل شیئن سکالتن و سکالت القلوب ذکر اللہ، دلن کلائی کریں گئی اللہ تعالیٰ سن یاد کر، اللہ تعالیٰ سن ذکر کر، اد ایستنی الحمدللہ پرن سی، اللہ اکبر پرن سی، یا ایستن تلاوت کرن سی، یا ایستن پن زی اندر رب العالمین سن لا ابالی بیستان واتراون سی، یا ایستن تنہائین اندر ات پیٹھ تدبر تو تفکر کر کرنے سے، اسی ارشاد حضرت رسول کریم صلی اللہ تعالی علیہ وسلم لکل شیئن سکالت، پرت کن چیز زنگ آلود سبدن مل کھسن، مگر وسکالت القلوب ذکر اللہ، دلن ہند یہ زنگ، دلن ہند امی قسمک تکلیف کمی سے دور گسن بار بار ذکر اللہ کرنے سے، کلمہ پڑھنے سے اس اللہ تعالیٰ سند ذات صفات سے تعلق آن، سبحان اللہ، ماشاء اللہ، اللہ اکبر، لا حول ولا قوت الا باللہ، یا تلاوت کرنے سے اچھوان ذکر اللہ، کیا جی یہ انسان دنیا اندر پود کر رب العالمین
امہ پتہ بیٚیہِ مخلوقات جن حیوانات چرند پرند ملائکین مقربین اور یمن جنن اندر اوس اکھ شخص یمس تُہۍ شیطان چھو ونان قرآن مجیدن کوٚر تی بیان یہِ روٗد امہِ وقتہٕ پٮ۪ٹھٕے انسان سُنٛد ازلی دشمن یہِ اوس نہٕ یژھان ییٚتہِ گژھِ سُہ مخلوق پٲدٕ گژھُن کایناتس اندر ییٚمِس ملٲیکن پٮ۪ٹھ تہِ تھزر آسہِ زِشر آسہِ برتری آسہِ مگر تیٚلہِ ییٚلہِ تِم اکھ سمجھن عقیٖدے توحیٖد بیٚیہِ پننہِ وقتہٕ انبیاء کرامن ہُنٛد دعوت تہٕ یتھ اُمتس اندر ییٚلہِ سمجھن خاتمن نبیٖن جناب رسول اللہ اوے وونٕکۍ ونن وٲلۍ فرشتو سے بہتر ہے انسان بننا فرشتوں سے بہتر ہے انسان بننا مگر اس میں پڑتی ہے محنت زیادہ مگر اس میں پڑتی ہے محنت زیادہ یہ شیطان رود ازل پٹھے دشمن اور یہ انسان سندس دلس پٹھ قبضہ کرن یہِ فرمو رسول رحمتن صلی اللہ علیہ وسلمن پرٛٮ۪تھ کٲنٛسہِ انسان سٕنٛدِس جسمس اندر چھُ شیطان تِتھ پٲٹھۍ دورٕ دور کران یِتھ پٲٹھۍ رگن اندر خوٗن صحابہ کبارو کوٚر عرض یہِ چھِ حظ تۄہہِ تہِ فرمٲیِکھ نعم مےٚ تہِ مگر مےٚ دیُت تٔمِس پٮ۪ٹھ غلبہٕ رب العالمیٖنن یعنی تس پوریو تِمن پوریو نہٕ شیطان نتہٕ چھُ پرٛٮ۪تھ انسان سٕنٛدِس جسمس اندر شیطان أہندِس دِلس پٮ۪ٹھ قبضہٕ کرنٕچ کوٗشِش کران بیٚیِس جایہِ تہِ ووٚن قرآنِ مجیٖدن سورہ یاسیٖنس اندر تہِ بیٚیَن جاین تہِ قرآنِ مجیٖدس اندر اِنَّهُ لَکُمْ عَدُوٌّ مُبِينٌ اے انسان خبردار روز شیطان سٕنٛزو چال بٲزیو نِشہِ یہِ چھُ یہِ ازلہِ پٮ۪ٹھ چون دُشمن نوٚن دُشمن پوٗشیٖدٕ دُشمن نہٕ کینٛہہ یہِ چھُ نوٚن دُشمن بیٚیِس جایہِ آو بُخٲری شریٖفس اندر حدیٖث اِزا ذُکِر اللہ ییٚلہِ کانٛہہ مُسلمان بندے مومِن اللہ تعالیٰ سُنٛد بنٛدٕ ذِکِر چھُ کران رب العالمیٖن سُنٛد خنہ سا شیطان چھُ ژلان ییٚلہِ کانٛہہ مومِن مُسلمان ذِکِر چھُ کران پننہِ جایہِ اندر کٔرتن قرآن کہِ الفاظ پٔرتن حدیٖثٕکۍ الفاظ پٔرتن عربی اردوٗ یتھ زیبہِ اندر پرِ سُہ اللہ تعالیٰ سُنٛد کانٛہہ کلام اللہ تعالیٰ سُنٛد بیان خنہ سا شیطان چھُ اتٮ۪ن ژلان اوے چھُ بانٛگ ییٚلہِ پَرن بیض اوقات چھُو تُہۍ بٔستِیَن اندر وٕچھان ہوٗن چھِ امہِ ساتہٕ بکواس کران شور کران باجے اِنتِظامیہ وٲلۍ وَنان اَتھ حظ فلٲنۍ چھُ بانٛگ پَران امی ساتہٕ چھُ ہوٗنۍ وۄتھان یہِ چھَنہٕ حقیٖقت ہوٗن وۄتھِ کُنہِ تہِ ساتہٕ بانٛگ پَرنہٕ سۭتۍ کیازِ ییٚلہِ اذان چھِ مسجِد اندر دِنہٕ یِوان یہِ چھُ ژَلان شیطان ہوٗن چھِ مخلوٗقاتنٕے اندر تِم چھِ وٕچھان أمِس ژَلان تِم چھِ امہِ ساتہٕ شور لاگان یہِ چھُنہٕ پرٛٮ۪تھ ساتہٕ آسان کینٛہہ کُنہِ ساتہٕ چھُ یہِ گژھان تہٕ میانہِ عرض کرنُک مقصد بُخٲری شریٖفس اندر چھُ ییٚلہِ انسان ذِکر اللہ چھُ کران مُسلمان ذِکر اللہ چھُ کران شیطان چھُ ژلان ویزا غفل ییٚلہِ انسان امہِ نِش غٲفِل چھُ روزان یہِ لوٚگ ٹی وی یس کُن یہِ لوٚگ بے حیٲیی کُن یہِ لوٚگ غلط کتھن کُن یہِ لوٚگ غیبتس کُن یہِ لوٚگ ابزِس کُن شیطان چھُ امہِ ساتہٕ أہندِس دِلس پٮ۪ٹھ کنٹرول کران بیٚیہِ کیاہ کران وس وسا الیہی یہِ چھُ أمِس شیطٲنی پرٛپگنڈا دِلس پٮ۪ٹھ ترٛاوان باجے تِم چیٖز یاد پاوان باجے پریشان گژھان دپان کِہینۍ نہ حظ ہنٛگتہٕ منٛز چھُم دِل راوان کِہینۍ نہ حظ ہنٛگتہٕ منٛز چھُس گرِ بیٚہوان تتہِ چھُم نہٕ لگان دِلٕے اتھ چھُ وجہ یہِ انسان چھُ آسان اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ دوٗر گوٚمُت امیُک علاج چھُ ذِکر اللہ کرُن یِم وسواسہٕ گژھنس نہٕ پٲدٕ کینٛہہ فرماوان حضرت رسول کریٖم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ تُہۍ ذِکر اللہ کٔرِو شیطان چھُ تۄہہِ نِش دوٗر گژھان موٗجوٗدٕ حالاتن اندر موٗجوٗدٕ ماحولس اندر شہرن تہٕ گامن اندر چھِ تِم چیٖز سانٮ۪ن نظرن اندر یِوان وتہِ پکنہٕ وِزِ گاڑِ کھسنہٕ وِزِ مُختٔلِف مجلِسن تہٕ محفِلن اندر مےٚ اوس اکھ
عزیز وی منن برادر نیبر کنی ارس مناونی کس موقع سپیٹ رب و بیا ایون رباب واین سارگ وولا ایون سارگ واین بیاکا ایون باج واین ناو شکت تدم سوپیت آسا چو پلوین سبون وارس مگر میچ آکل وانن درسل سمجھ وی لوکو لوک چن وی ایمن اندر شامل گسن خاطر تیار کی ایمن پتر کم چھ شیطان وعدہ کران اتر کھڑا دیو توتہ زور انسان سمن بیٚیہِ چھُنہٕ یہِ کِہیٖنۍ بیٚیہِ چھُنہٕ یہِ امہِ بغٲر کِہیٖنۍ اور اَسہِ چھُ مَٹہِ اَمہِ ساتہٕ کوٚرمُت حضرت رسول کریٖمن صلی اللہ علیہ وسلم وَتہِ پکنہٕ وِزِ بازے تِتھۍ حرکات سکنات ٲسۍ نوجوان طبقس اندر وٕچھان سانے کورِ سٲنی بچہِ مگر تمہِ ساتہٕ بے حیٲیی بے پردگی ییٚمہِ ساتہٕ سانٮ۪ن نظرن اندر یہِ کٔرِو کیاہ امہِ ساتہٕ پٔرِو استغفر اللہ چشم ترٲیِو بۄن کُن ییٚتہِ مُسلمان خواتیٖنن آو وننہٕ پردٕ کٔرِو تتہِ ووٚن قرآنن مُسلمان مردن تُہۍ تھٲیِو پننہِ نظرٕ بۄن کُن مُسلمان سُنٛد مومِنہٕ سُنٛد پردٕ گوٚو پننہِ چشمہٕ آسہِ وتہِ پکن پکن یِمن جاین بۄن کُن تھاوان امہِ پتہٕ آسہِ پران استغفر اللہ نتہٕ آسہِ پران اعوذ باللہ من الشیطان الرجیم یا اللہم انی اعوذ بک من حمزات الشیطان ییٚلہِ شیطان زیادٕ غلبہٕ کَرِ دِلَس پٮ۪ٹھ ییٚلہِ دِل ڈَلُن ہیٚیہِ ییٚلہِ عقلہِ ماتم پیٚیہِ یعنی بُزرگ قرآن پوٚرمُت نٮ۪ماز پَرَن وول باجے چھُس ماحولُک اَثر پٮ۪وان معاشرُک اَثر پٮ۪وان تِتھۍ چیٖز چھُس نظرَن اَندَر یِوان أمۍ سُنٛد دِل تہِ چھُ ڈگمگاوان یہِ پَرِ اَمہِ ساتہٕ اللہم اِنی اعوذ بِکَ مِن حمزاتِ شیطان اللہم اِنی اعوذ بِکَ مِن حمزاتِ شیطان یہِ ہیٚچھنٲے رسول رحمتن صلی اللہ علیہ وسلم بے شُمار درود و سلام ٲسِن حادی عالم ساقی کوثر شافی محشر اور بیٚیہِ میدانہِ محشرس اندر یِمن گۄڈنیُک شِفاتُک اِذن بخش رب العالمین اوے چھُ یِمن اکھ لقب اکھ خطاب شافی محشر حضرت رسول اکرم صلی اللہ علیہ وسلم یِہنٛدِس اتباہس اندر اسلام مُکمل گوٚو یِہنٛدِس اتباہس اندر یِہنٛدِ دُنیاہس اندر روزنس دورانٕے اسلام مُکمل گوٚو اتھ چھنہٕ وۄنۍ کٔرِتھ ڈالنٕچ ضروٗرت کینٛہہ نہ صوٗفیٖزمٕچ کٔرِن نہ کُنہِ تقلیٖدی مذہبٕچ کٔرِن نہ کٲنٛسہِ اِمام سٕنٛز کٔرِن یہِ چھُ مُکمل الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا دین گوٚو مُکمل برزاتِ اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم اور اسلامٕچ مُکمل تہٕ مُفصل تشریح چھِ موٗجوٗد رسول کریٖم صلی اللہ علیہ وسلمن ہٕنٛدِس اتباعس اندر اسلامٕچ مُکمل تشریح اسلامٕچ مُکمل تفصیٖل چھِ سنن مُبارکن اندر احادیث صحیحن اندر موٗجوٗد اکھ بُزرگ اوس میٲنِس أکِس برادرس وٕنۍ دپان ٹوپہِ ہُنٛد چھُنا تیٚلہِ کُنی تذکرٕ مےٚ ہسا وَنیو کٔمۍ تانۍ تٔمۍ دوٚپُم یہِ چھَنہٕ کُنی آمٕژ جواب چھُو نہٕ تۄہہِ تگان وَنُن ییٚلہِ بہٕ بار بار چھو تۄہہِ سمجاوُن تٔمِس گوٚژھ یورٕ دَپُن یَزارُک کَتٮ۪ن تذکرٕ ہاو سا مےٚ یَزارُک کَتٮ۪ن تذکرٕ اسلامن ووٚن شرماہی کِس موقعس پٮ۪ٹھ پردٕ کٔرِو قمیٖض ترٛوو بۄن پَہن نٮ۪ماز جٲیِز یُس جوان ژےٚ دَپی ٹوٗپۍ چھَنہٕ ضروٗرتھٕے آ گوٚو آسہِ نہٕ کُنہِ ساتہٕ بہٕ تہِ چھُس مانان جٲیِز آسہِ نہٕ کُنہِ ساتہٕ چلہِ مگر یُس ژےٚ اکھ ٹوپہِ چیلینج کَری یُس زیٖنت چھُ اسلامس اندر تی ووٚن قرآنِ مجیٖدن کیٛاہ زیٖنت کٔرِو استعمال اِن دَ کُلہِ مسجِدِن تمام مُفسِریٖنو لیوٚکھ امہِ ساتہٕ لِباس لِباسس اندر چھُ ٹوٗپۍ تہِ یہِ چھُ سون کلچر یہِ چھُ سون معاشرٕ یہِ چھُ سون ماحول یہِ چھُ یِوان ماننہٕ عزتٕچ نِشٲنی اگر وۄنۍ کٲنٛسہِ نوجوانن دوٚپ ذِکرٕے چھُنہٕ دوٚپُس وَن سا یَزارُک کَتٮ۪ن ذِکِر تَتہِ چھُ آمُت پردٕ کٔرِو کۄٹھٮ۪ن بۄن نٮ۪ماز جٲیِز کۄٹھٮ۪ن بۄن پَہن یہِ حظ یہِ قمیٖض نٮ۪ماز جٲیِز أمِس جوانس گوٚو یورٕ دَپُن یَزار تھاو پگہٕے پٮ۪ٹھ گری اَن قمیٖضٕے یوت لٲگِتھ پَکھ بازٕرۍ مٔنٛزۍ پَر نٮ۪ماز یہِ چھا جٲیِز ہُتھ پٲٹھۍ سَمجی نہٕ یہِ کینٛہہ بہرحال یام زِمنن بہٕ اوسُس وَنان اسلامٕچ مُکمل تشریح تہٕ تفسیٖر چھِ موٗجوٗد بہ اتباع حضرت رسول اکرم
sallallahu alaihi wa sallam yani khatmi rusul hai shafi yawmul hisab hai khatmi rusul hai shafi yawmul hisab hai ummi lakab hai sahibe ummul kitab hai ummi lakab hai sahibe ummul kitab hai khatam nabiyin titimai aur qiyamah ki do yem sahibas gori shifaatuk izn bakhshan suti hazrat rasul akram sallallahu alaihi wasallam quran al kurtiman mutalliq istemal lafz nabiyil ummi Umiyuk aq mana chu anpad magar yetan chu mana yem saiban kansi duniyikis wastadas nish din ya ilm hyochn yani hazrat rasul kareem awai un igbalan dabun ummi lakab hai ummi shutiman lakab magar sahibe ummul kitab hai magar yimai ay banavn yimai shi sahibe ummul kitab go qurani majid yus yimni kor نازل حضرت رب العالمين جل جلاله جل شانه پتمن خطبن اندر اسوتے بوزن حالات واقعات اندر دول مضمونن پٹ کا وان ليس للانسان الا ما سا انسان لبتی یم خاطر سو کوشش کری بے اسوتے بوزن پتمن دون سن جمعان اندر روزگار خاطر مہیو پریشانی مل ها کوشش کریو جد جہد کریو حلال کماون حلال رزق کماون کریو کوشش پتواتی تی من امل صالحن فل نفسه ومن اسا فعليها اس نیک عمل کری پنن خاطر کرن اس ات انکار کری روگردانی کری جرم آش تمس پانسی پہ تو میں عرض کرنک مقصد مسلم شریف اندر چھ حدیث مبارک فرمانی رسول اللہ صلی اللہ علیہ وسلم انظروا الی من ہوا اسفل منکم موجود ماحول سندر معاشرہ سندر اجو تسکل نظر دیور تمس پہ غور کرن کمس پہ اس تہد کھوت آس معاشی لحاظ پات کیا عام طور معاشی لحاظ ونکن وچن دنیا تولن اقتصادی لحاظ کوتا بہترین علاج کورمت ات رسول رحمت صلی اللہ فرمو انظروا تسکن دیو نظر من ہوا اسفل منکم اس توہی مز آس اقتصادی لحاظ پات یعنی ندبت ہے امسن یوت سوزمت مے تمس کن نظر مے گوس کھوت زیادہ آسن نا سیجی تمس کن نظر اس چانہ کھوت آس غریب ژ پریک پانے الحمدللہ دبک بہ چھس اند کھوت آسودہ فرماون حضرت رسول کریم صلی اللہ علیہ وسلم ولا تنظروا من ہوا فوقکم ولا تنظروا من هو فوقكم تمس كن اجو نو وشن دنیوی لحاظ اس توہی کھوت آس اقتصادی طور بوڑ مہنیو یعنی اس توہی چھو باسن اس میانہ کھوت امیر تمس کن اجو نو وشن تو اجو تمس کن وشن اس توہی باسو اس میانہ کھوت گری کیا بہترین علاج کرمتا حضرت رسول رحمتن صلی اللہ علیہ وآلہ وسلمن اور اس کیا ہے کہ بدل دیت دینک اک اک نقط زائل تو یک مسئلہ اقتصادی مسئلہ سیاسی مسئلہ معاشی مسئلہ معاشرتک مسئلہ عیالک تو رشتہ داری ہند مسئلہ تجارتک تو مزوری ہند مسئلہ کن شعبس اندر تھون کمی حضرت رسول رحمت صلی اللہ علیہ وسلم دمو کیا اس بدلے امت پناہ اس دمو کیا اس بدلے امت پناہ اس بدل اتے نعمت سے کھاسے الہ
أش مولي صاحب دبن أش كيا كاو بدلو تكاي حضرت رسول كريم صلى الله تعالى عليه وسلم أش أقوات سقو درودو رحمتي مولا شبوروز درودو رحمتي مولا شبوروز دما دم طالبا تسسا آئی بس سوز دما دم طالبا تسسا آئی بس سوز یہ شنو بدل مگر عرض آو کرن قیامت کی دو قصد آئیسی تو اس ساری خود نزدیک یا رسول اللہ صلی اللہ علیہ وسلم جواب فرموئے ہیں کہ اس کسرت سان آئیس بے درود پر اور سوچیش مگر ربس اللہم صلی علی محمد ویلا آل محمد کما صلی تعالی ابراہیم ویلا آل ابراہیم انکا حمید مجید یعنی درود و رحمت مولا پتہ اللہم بارک علی محمد ویلا آل محمد کما بارک تعالى ابراهيم ولا آل ابراهيم انك حميد مجيد الله تعالى واتنين يم مجلسين طرف بوزل والين طرف يه درود برزات اقدس حضرت رسول الله صلى الله عليه وسلم اور محشر کس میدان سندر اسن سان خاطر جمع بسد زاجرا سان پریشانی کرن الله تعالى دور سان مشکلن کرن آسان سان بیمار ان کرن شفا بے روزگارن سوزن روزگار ام بچ بچی امتحان نظر شامل سب دے یا سب دن تم گسن کامیاب بے اولادن سوزن اولاد انسان عزیز لکٹ یا بڑ جیل اندر رب العالمین کرن تمن پنن گرن اندر واتلین آمین یا رب العالمین حمد سنات درود پت معزز سامین کرام از کس جمعہ سندر پر میں سورہ فرقان شاہ کا آیت یہی بناوہن عنوان از کی خود بچ اور ات سورہ شریف سندر تو بین جائن تی اللہ تعالی یہ چن پنن تمن بندن ہن تذکر شکرن یمن اس شریف دلہ سندر شوانن عباد الرحمن رحمان والی رحیم سنی بند رحمان سنی بند اللہ تعالی سنی متقی توٹ پریزگار بند قرآن مجید اندر سے تہند صفات آمد بیان کرنا پرمت تو خود بیتی کن سات موقع قرآن مجید اندر اللہ و تعالیٰ کرن پنن تمن نیکوکار تو ٹاٹن بندن ہند صفات بیان کن سات یہ ڈیٹیل سو پڑھنے انشاء اللہ یتن چھ مے آج یمن صفتوں مزہ اخ صفت بیان کرن کیا فرقان شاہ اندر ناو سورہ سناو سورت الفرقان فرقان چھ قرآن مجید کی اخ ناو فرقان چھ ونن فرق کرن واجن کتاب کفرس تو اسلام درمیان توحید تو شرکس درمیان سنت تو بدعت درمیان حلال تو حرام درمیان پزس تو افزس درمیان حقس تو ناحقس درمیان یس کتاب فرق دی واجے کرت فارمولا ہائے کیا چھ صحیح کیا چھ غلط اوے چھ قرآن مجید اخ ناو سورۃ الفرقان فرق کرن واجن کتاب فرق کرن واجن فارمولا کر اسندر بیان حضرت رب العالمین جل جلاله جل شانہ زمانے نزول امیو یہ سورہ شریف کر گو نازل مکی زندگی ہند آخری دور مکی زندگی ہند آخری دور یہ سوس یعنی ام پتاو کمی کل ہجرت واقعہ پیش یعنی سورہ شریف نازل گو مکہ المکرمہ اندر برزات اقدس حضرت رسول اللہ صلی اللہ علیہ وسلم اور اس سورس کیا جاو نے آو تھا سورہ فرقان نزل الفرقان علی عبدہ لیکون للعالمین نذیرا یعنی نازل کر رب العالمین
فرقان فرق کرن واجی کتاب الا عبدی ہی پنس خاص بندس لیکون للعالمین نذیرا تاکہ یمو قرآن مجید کیو آیاتو سوچ امی کیو احکامو سوچ امی کیو قوانینو سوچ کرن یم بیم پود کائنات کے لوکن پورا آیت تبارک اللذی نزل الفرقان علا عبدی ہے با برکت رب العالمین تبارک اللذی با برکت رب العالمین نزل الفرقان علا عبدی ہے یم نازل کری فرقان حمید فرقان مجید مگر پنس شریکس نکے پنس وزیرس یا مشیرس نکے علا عبدی ہے پنس بندس لیکون للعالمین نذیرا تاکہ یم کرن بیم پود لوکن ہندین دلن اندر یمو آیاتو سوچ جہنم کی عذابک بیم کرنک پود جنت اسکن شوک کرنک پود تیمن اعمالن ہن اوی آن فرقان رب کرن بیان اللذی لہو ملک سماوات والارض اگر چیتل آئی ستراو نامت مگر حکو پریت نلزی لہو ملک سماوات والارض چیتل لکود نون بچا شد پیٹ کنی کرت تک موہر زانی نسان خود زیاد ادیا اللذی لہو ملک سماوات والارض پڑیو یا نلزی لہو ملک سماوات والارض یسز ملکیت یسن یہ سوری چلن چھ کنٹرول یہ کیسا آسمان اندر یہ کیسا زمین اندر ولم یکن لہو شریکن فی الملک یہ کائنات چلاونس اندر چھسن کا شریک ولم یکن لہو شریکن فی الملک کان چھسن شریک یت کائنات اندر وخلق کل شئین پرت کان چیز کر تمی پود فقدر ہو تک تقدیرا پرت کل چیزک مقدر بنوون تقدیر بنوون یعنی پلاننگ آئی قسم یہ دنیا کن حکمرانن ہز پلاننگ اس دون ورین اندر خطر آسن پانچ سال پلان پانچن ورین ترین ورین بازی سالان بجاٹ آسن ستگسن فیل نا یہ سب پلاننگ یلی کائنات بناونا آو تم سات آو یہ پلان بناونا برابر قیامت است آئی بلکہ قیامت پت یم حالات و واقعات آسن انشاء اللہ تعالیٰ سنز پلاننگ وَخَلَقَ كُلَّ شَيْءٍ فَقَدَّرَهُ تَقْدِيرًا ہم پتہ اللہ تعالیٰ یمن ابتدائی آیاتن اندر ونن وَتَخَذُوا مِن دُونِهِ آلِهَتَان مگر افسوس یوت عظمت وول رب یمی سوری پلاننگ کر تیار امی باوجود ٹھہرائی لوکو امس مقابل بی امس ان شریک یم پنن مربیت کار ساز بنائی یمن حاجت روات مشکل کشاونک لوکن افسوس یمو یکور یعنی یمو ٹھہرائی شریک اللہ تعالیٰ سنین صفاتن اندر بی تیمن متعلق رب کرن بیان لا یخلقون یمو نے کان چیز پود کرمت لوکو یم پنن حاجت روا مشکل کشا فریاد رس بنائی تیمو چن کائنات اندر مچ برابر آسر دانس برابر موی وال کس کرور میں سسس برابر کان چیز پود کرمت وهم یخلقون بلکہ شدیم پانا آمد پود کرن بلکہ شتم پانے آمت پود کر یہ مولی صاحب تو ونان چھو یہ ہسا چھ پتلن متعلق وار سمجھو امی آیوک مانا تو پتہ وزو قرآن سدن وہم یخلقون تم چھ پانے آمت پود کر ممکن چھ کان دے پھے کان تی کئی رب العالمین نی پود مگر سوچ ونان ولا یملکون لانفسہم تم ہکن کا فوائد وات لائت کیا درن ولا نفع تم ہکن کا نفع نقصان وات لائت پنس نفسس کان چھ نفس آسن نفس انسان نی آسن جن نی آسن بین چیز نی آسن گو اتن چھ اللہ تعالی تمن متعلق
مطلق ونن یم بحثتی انسان چھ مگر لوکو بنائی تم پرند کار ساز تو مشکل کشا ولا یم لکون موتن ولا حیاتا اور تمن چھ پانستائی نہ مرن نہ زندگی ولا نسورا نشک پتا اسہ کر تلی رب العالمین بیئی قیامت کی دو یقینن چھ انسان نی مطلق اوے ون ایکسائبن دبن یوز چھکے مسلمان پاک باز شی حبل اللہ ناو چک تاریخی کتاب اک عالمی دینا امیک لکھن وول اوسمت مے چھ پرین کاپی موجود تقریبا شیت وری پرینس فتح کدلک روزن وول حبل اللہ اللہ تعالیٰ سنز راز ارچندر ایم لکھمت یدز چوک مسلمان پاک باز بند عجز زانتن حق کار ساز بند عجز زانتن حق کار ساز بند چھو محتاج سو جبریل امین اسن یا ابراہیم علیہ السلام شیخ جیلانی اسن یا امین سا بند چھو بند اور یہ عاجز در دربار حضرت اللہ جل جلالہ وار پٹھنے یاد ان نارے خلیل وار پٹھنے یاد ان نارے خلیل تم انت سنڈ ما از جبرائیل تم انت سنڈ ما از جبرائیل واقع شو بوزم ابراہیم علیہ السلام نارس تراؤن جبریل امین آیا ملائکہ من پرسن تو آئے پانے کن تو سوزن وول کا پانے یہ حال وچت منگ تمن عانت من تمن امداد کن حضرت ابراہیم علیہ السلام نون کنس رسب فریاد نون کنس مے کر تیاری تم عانت سنڈ ما از جبرائیل دپن تس نش دپن تس نش دپن تس نون چھ سورے حال میون دپن تس نون چھ سورے حال میون کیا چھنا حاجت روا حاجت روا مشکل کشا ابراہیم علیہ السلام ون جبریل امینس مے چھن چانہ مدتچ ضرورت تمس چھ میون حال معلوم اور سوئی چھ مے حاجت روا تہ مشکل کشا تہ وظیف کیا بنوون حسب اللہ ونعم الوکیل یمس نہ قرآن مجید کی واضح آیات سمجھ آئی یمس نہ واضح توحید فکر تور احادیث مبارکو سۭتۍ یمو آیاتو سۭتۍ قرآن مجید چھ بٔرتھ یمو آیاتو سۭتۍ تمس کیا ونیو تہ تمس ونیو تہ یہ جواب دپیوس دور یس پیو از رہے دین پروری دور یس پیو از رہے دین پروری کیا کری تس سوری آسن قادری کیا کری تس سوری آسن قادری یم نہ گور سمجھی رب العالمین یمس نہ سمجھ آو محمد رسول اللہ اور حد چھ اس پتہ گونس تہ جائز زان چرسس تہ جائز زان پتہ دپ بہ چھس ٹھیک در دور یس پیو از راہ دین پروری کیا کری تس سوری آسن قادری عبد قادر تس بیزا رون پور عبد قادر تس بیزا رون پور یعنی عبدالقادر جیلانی رحمت اللہ علیہ تشو امی قسم کن شخصن بیزار نفی کر تی ون مول ام صاحب دوپن عبد قادر تس بیزا رون پور یس نسی اصل ایما نقشور یس نسی اصل ایما نقشور عبدالقادر جیلانی کت ون بہ ون کت ون
gaspoto hole gaparatane sarbasare Allah taala kare niman buzurgan jannatul firdaus san hatwali bro yemi munutas az lagan aisi bakar var bar lagan yem cheez aisi bakar imo aisi samjhevi hum troyu yem topel dabne ubidat yem dabne sad kai fitr di yem osh yem dabne mai phalai cheez grammar yamar timo podbuta asal variya magar din chakl bicharan pata Din goi, eu samjoi buzargani din nou tauli aia cu ami din nou. Gas, gaspotohle, gab pare, sarbasare, pan, pan bozake, din hakoke, pan bozake, din hakece, ruscabare, gaspotohle, gab partane, sarbasare, pan bozake, din hakece, خبره من یہ دی چیز اللہ تعالی سے وعدہ دیا اور لازم چھس سرشار اصل مسلمان سن ایمان رسول اکرم صلی اللہ علیہ وسلم سے محبت سے حب سے شرح سنن صدر حدیث مبارک حب اللہ حب القران اللہ تعالی ٹوٹ اصل گو یلچہ ٹوٹ اسی عمل اندر قران مجید وحب القران حب النبی قران ٹوٹ اصل گو یلچہ ٹوٹ اسی محمد رسول اللہ صلی اللہ علیہ وسلم وحب النبی حب السنن نبی ٹوٹ اصل گو یلچہ تین سنت مبارک ٹوٹ است تمن نوجوانن ونتو نماز فرض گسل پٹھ دنیا مز نیرنس تائی کوچا نماز رکس پر رسول کریم صلی اللہ علیہ وسلم دپن یس مشا ایک دوور مطابق ٹوٹل کتا زلش کو تائی صرف فرض یوت میں گن رمی تم سات دپ تو کہ من نمازن مز کوس نماز پر تبو سرننگے بس یہ چھ بڑ دلیل اخ سفر سند راکی دو بے حج کس موقعس پٹھ مگر از دبلی سے یہ سچ بدعت تو چھ کمس بزرگس دو من دلیل چھن کان نتم دمن یہ سچ بدعت تے میں ان عرض کرن مقصد حب النبی حب السنہ نبی تو تھا سن گو تو تھا سن سنت مبارک رسول کریم سن سن امی شیخ عبد القادر جیلانی رحمتہ اللہ علیہ الون اجل الكتاب والسنہ امام پر امام بنا ز چیز قرآن مجید بی اتباع رسول اللہ صلی اللہ علیہ وسلم رب دین اسے عمل کر لک توفیق مضمون کنوان یت پوٹ بے ون امی آیو کنوان چھ اسلام اور راہ اعتدال اسلام اور راہ اعتدال اسلامس اندر کیا چھ درمیانی وقت پسندید وقت یعنی کا اختلافی مسئلہ کا بوڑ مہنو کا لکڑ مہنو ان دنونی کیا ہدایت دن اللہ تعالی بوڑ دپت میون مقصد معاشی لحاظ اقتصادی لحاظ کن تھود آ یا یوٹ پھوٹ آ میون مقصد اقتصادی لحاظ کا امیر کا اقتصادی لحاظ غریب دنونی کیا اصول کر مقرر قرآن مجید حضرت رسول کریم صلى الله عليه وسلم والذي اذا انفقوا لم يسرفوا الله تعالى سي ٹٹ گئی تم يل خرچ کرنس پیڑ ين مگر ان سات آشن فضول خرچی کرن کی سوزمت شکر رب العالمین تم ہیکن خرچیت مگر فضول خرچی کرن کی بلکہ درمیانی وقت کرن اختیار اعتدال وقت کرن اختیار اسلام ہچنس اعتدال تی والذی اذا انفقوا لم یسرفوا یعنی فضول آشن اخراجات اندر آشن زیادتی کرن ضائع آشن کرن پنن پنن پونس پنن حلال دولت ولم یکترو مگر جائز کامن اندر یل خرچاون آش چاہے سو خاندر آش چاہے سو بے کا مسئلہ آش مسجد آش مدرسہ آش منڈن یتیمن غریبن مسکینن دیون آش ولم یکترو کنجوسی تے آشن کرن کے
یعنی اتاشن چرن تکی فضول خرچی تکرن نکی مگر کنجوسی تکرن نکی بلکی کرن یمن دون چیزن درمیان اعتدالش وات اختیار والذی اذا انفقو لم یسرفو وکان بین ذالک قواما یمن دون چیزن درمیان کرن درمیانی اختیار زیادی تکرن نکار مگر اتھ تہ چرن نہ کہ فضول خرچی تہ کرن کنجوسی تہ کرن نہ کہ یہ فرمو قرآن مجیدن تو رسول رحمتان صلی اللہ علیہ وسلم کلو وشربو ولا تسرفو انہ لا یحب المسرفین قرآن مجید شاید کھیو چیو مگر ولا تسرفو حد نبر نمانیل خاندرن ہن سیزن نکاح مجلس بیبی چیز خرچو امس سوز اللہ تعالیٰ خرچو مگر اعتدال وات کرن اختیار حد نبر تم نیرن کی کلو وشربو کھیو تو چیو ولا تسرفو اسراف مکرو انہو لا یحب المسرفین شن رب العالمین پسند کرن اسراف کرن والین حضرت پیغمبر اکرم صلی اللہ علیہ وسلم ہندس مبارک دورس اندر سوز کم تائیں ملکک ڈاک کم تائیں ملکک بادشاہن ڈاکٹرا دبلس نیرس مدینہ طیبہ اندر کر مفت لوکن علاج مفت کر لوکن علاج معالجا سوز اکہ ملکک بادشاہن ڈاکٹر پنن مدینہ طیبہ اندر یل یہ سوزن یہ بیوٹ ات ریت جورا مگر اہندس کلنکس پہ چھ کہین کہین چھن اہندس کلنکس پہ یا درخت مت محمد رسول اللہ صلی اللہ علیہ وسلم عرض لو کرنی بہ حس فلین جائے فلین بادشاہن سوزمت تہذ خدمت کرنے خاطر لکن علاج کرنے خاطر مگر زرت گئی میں یت مدینہ طیبہ اندر کلنک کھول بتس مگر آج تان چھ مے نش کان پیشنٹ کان بیمار آو نی تاکہ بہ دمہ پن ڈیوٹی کرہا بہ برابر اسلام اندر حفظان صحت تہ اصول اسلام چھ درویشی ہند دین یہ انسانیت دین ات مز زرین اصول پریت شعبس متعلق کھین چنک آداب سورہ انعام آیت نمبر 141 کلو من سمری کھیو میو پھل فروٹ کھیو یم حلال چھ سانہ خاطر اذا اسمر مگر کار کھیو یل تم پپن یل تم تیار گژھن نیلی میو مہ کھیو کانہہ ماشاء اللہ تلس دنیاکس بیٚیہِ کُنہِ مذہبس منٛز ہٲیتو مےٚ کٲنٛسہِ سکالن کیٛاہ آسہِ تِمن ووٚنمُت ژوٗنٛٹھ کر کھیٚیِو ٹنٛگ کر کھیٚیِو ژیر کر کھیٚیِو اسہِ ووٚن قرآنہِ مجیٖدن میوٕ کھیٚیِو یِم چھِ اللہ تعالیٰ ہن تُہنٛدِ خٲطرٕ کٔرمٕتۍ پٲدٕ مگر تیٚلہِ ییٚلہِ یِم تیار گژھن کھٮ۪نس لایق یہِ چھُنا اسلامس اندر حفظانہِ صحتُک بہتریٖن علاج واتو حقہ یوم حسادہ واتو حقہ یوم حسادہ یِم پھل فروٹ یِم تۄہہِ اللہ تعالیٰ ہن دِتِو باغات کٔشیٖر منٛز ژوٗنٛٹھی زیادٕ کُنہِ جایہِ بادم تہِ کُنہِ جایہِ ژیرٕ تہِ گِلاس تہِ بیٚیہِ میوٕ تہِ کھیٚیِو یِم مگر اکھ کھیٚزیو تمہِ ساتہٕ ییٚلہِ یِم تیار گژھن نتہٕ اگر تۄہہِ یِم نیٖلی کھیٚیوٕ تہٕ یوٚڑ دۄد کٔرِو ماشاء اللہ یِم کھیٚیِو بیٚیہِ واتو حقہ یوم حسادہ بیٚیہِ کٔرزیو امِچ حق ادٲیی بیٚیہِ دِزیو اتھ اُشُر زکات یتھ ونان چھِ اُشُر یتھ ونان چھِ سُہ کٔرزیو ادا یِتھ پٲٹھۍ بہٕ پٔتمہِ جُمعہ اوسُس ونان اتھ حظ ژوٗنٛٹھۍ درٛایا کینٛہہ نہ حظ کِہینۍ نہٕ پَرُسے درٛایاوٕے کینٛہہ یِہُس ونو دَپان نہ حظ پَرُسے درٛایاوٕے کینٛہہ یِہُس نہٕ بیٚیہِ ہن سُہ کَتہِ نیرِ ییٚلہِ نہٕ تتھ اُشرُے آو دِنہٕ ییٚلہِ نہٕ سہلال پٲٹھۍ کماونے آو ییٚلہِ نہٕ تمِچ حق ادٲیی کرنہٕ آیہِ اللہ تعالیٰ فرماوان اتھ آیس اندر کھیٚیِو چیٚیِو میوٕ مگر ییٚلہِ تِم تیار گژھن بیٚیہِ امیُک حق کٔرِو ادا ولا تُسرِفو اِنَّهُ لا یحب المسرفین اسراف کٔرزیو نہٕ
گپنن ہند پہ کھیزو نی تیل زیادہ ام سی تکلیف کر کھینس چینس اندر تی اعتدال کھینس چینس اندر تی اعتدال ام ڈاکٹرن یل یہ عرض کور مے نش نہ حض آو پیشنٹ امس فرمو ٹٹ نبی صلی اللہ تعالی علیہ وسلم اے ڈاکٹر صاحب شکریہ چون چانس بادشاہ سن تی مگر اسلامن چھ امن دت مت تم زرین اصول اسلامن چھ امن دت مت سن نسخہ یل یم تت عمل کرین انشاءاللہ بیماری گژھن ڈاکٹرن دوپ مے تہ ون تو یہ آئی پوری ہس کلو وشرب ولا تصرفو اسلامن چھ امن ورمت کھیو چیو مگر حد نیرزو نہ تیار گژھت کھیزو اسراف کرزو نہ یم چھ ات پیٹھ عمل پیرا ات پیٹھ بیس حدیث صدر آمت غذا یل برونٹھ کن یو بت ژوٹ یہ عام حالتن اندر آسہ پنن طریقہ ون چھ مول بیہ ہن کھینس ترزو بہر تریش چیزو تیتھے چیزو تیتھے کھیزو یت نہ گوبہ میاد شہلائت کھیزو ٹھنڈ گھت کھیزو یہ نا گرم گرم کھیو میادس وات تکلیف ڈاکٹرن پرس میڈیکل سائنس والن پرسو ہت مے گی آس تر تج چائے گی مے آن غلط ہنا شیلن سہ ہنا تھون سہ پتھر کیاز امی تچر سی میاد سہ جت گلن یم سی غذا شرپنس اندر مدد کران اس رب العالمین یہ زان صحت ذریعہ رسول ڈاکٹر صٲبس فرمو یی حضرت رسول کریم صلی اللہ علیہ وسلم بیٚیہِ جایہِ کُلو مِما رزقکم اللہ ولا تتبعوا خطوات شیطان کھیو عٲش کٔرِتھ حلال کمٲیِتھ حلال رزق یہِ تۄہہِ سوزوٕ اللہ تعالیٰ ولا تتبعوا خطوات شیطان شیطان سٕنٛزن وتن پٮ۪ٹھ مہٕ پٔکِو ہے آز کھیو یت کر سال دباو سارے ناٹو واتناو میادس اندر ولا تصرف تکلیف واتی ام سی ون آس مول بیہ ہن کھینس بال تراو یہ سنت رسول اللہ بیس اکس روایتس اندر فرمو تمو کافر ستو اندرمو مز کھیوان مومن اکہ اندرم مز کھیوان یعنی ست گن کھیوان سہ پت بروٹ وچن کہین مومنس سہ سوچن بہ کھیمہ تیتھے اس نہ مے مضر بنہ اس نہ مے تکلیف دہ بنہ اس میانہ جسم خاطر قوت بخشائی ہند سبب بنائے حضرت اللہ جل جلال ہو جل شان ہو یعنی کھین چین کین آدابن اندر تہ اعتدال والذین اذا انفقوا لم یسرفوا ولم یقتروا یعنی یل خرچاونس پہ مسلمان یی سوزمت چھس ربن مگر حد مہ نیرن نیبر کی درمیانی وات کرن اختیار یت قرآن ون وکان بین ذالک وکان بین ذالک قواما یعنی درمیانی وات زیادہ تی کرن ات تی چڑن کی شخص اکھاو در خدمت حضرت رسول کریم صلی اللہ علیہ وسلم یوز بنو تمیم قبیلہ ست تعلق تھوان مستدرک حاکم کے حوالہ سے میں پورمت کتاب اندر دوپن بہ حس مالدار یعنی اللہ تعالیٰ ہن چھ مال سوزمت اہل عیال تہ حس واریہ قبیلہ وول تہ حس مالدار تس اہل عیال وول تس قبیلہ وول تس مے ون تو زندگی گزارنک طریقہ یا رسول اللہ صلی اللہ علیہ وسلم یہ نئی مرن باب مرن ہمسائے سمن ہے بچار کیا عمر ژٹن نام یہ باغ بنونی سے یہ مکان بنونی مال سہ مار کوئنٹل جوڑا اتنی کھاوک ام نوا پانس سی کھی تروب چانی خطر یہ کیا گو انہ لکم ادو مبین شیطان آس یہ ہمسائے بنت شیطان آس یہ رشتہ دار بنت شیطان آس دوست بنت سس مشور دون ول یہ پرسو رسول کریمس صلی اللہ علیہ وسلم مالدار گرواجی چین ختیجت القبرا رضی اللہ تعالیٰ عنہ گزرے ثے کیا کورت تہ کیا کورو تمہ سات ہاں
کوٗر ییٚلہِ گُزرے تَمہِ ساتہٕ کیاہ کوٚروٕ اِبراہیٖم ناوُک یا عبداللہ ناوُک قاسِم ناوُک فرزند ییٚلہِ گُزریو تَمہِ ساتہٕ کیاہ کوٚروٕ تہِ وَنیس نہٕ دوٚپُس ہے موسوٗم بہٕ چھُس سَکھ پھیوٗر سٲنِس عیالَس وَلہٕ اَنُکھ پیٖر صٲب زٕ ژور پھلٲنۍ پھلٲنۍ صٲب اَنہون اَتی دِکھ رۄپیہِ ہَتھ پونٛسہٕ پونٛسہٕ یِم پَرن ییٚتٮ۪ن ختمہِ رحمٲنی چھُس نہٕ وَنان بدل کیاہ تام چھُس وَنان تٔمۍ کیاہ نیوٗ ییٚتہِ دُنیاہَس پرٛٮ۪تھ معاملَس اَندَر چھُ ژھانٛڈُن اِتباع حضرت رسول اللہ صلی اللہ تعالیٰ علیہ وسلام. أمۍ شخصن ییٚلہِ یہِ عرض کوٚر بنو تمیٖمن ہٕنٛدۍ دوٚپُن مالدار چھُس قبیٖلہٕ وول چھُس اہل عیال چھُس مےٚ کیاہ حُکُم فرمٲیِس اکھ دِزِ مالٕچ زکات. گۄڈنیُک چیٖز مالدار ییٚلہِ چھُکھ اکھ دِزِ مالٕچ زکات بیٚیہِ پَنٕنٮ۪ن رِشتہٕ دارن سۭتۍ کٔرزِ رُت سلوٗک یعنی تِم اگر آسن کُنہِ ساتہٕ چانہِ اَمہِ مدتٕکۍ محتاج تِہُنٛد تھٲیزِ خیال دۄگنہٕ ثواب دی رۄب العالمیٖن. بیٚیہِ اگر سٲیِل یی بٮ۪مار یی مٔریٖز یی کِڈنی پیشنٛٹ یی کینسر وول یی رۄب کٔرِن سارنٕے بٮ۪مارن چھُ ییٚمِس نہٕ گرِ خرچاونہٕ سُنٛد طاقت اگر کانٛہہ سٲیِل تیُتھ یی پٔزۍ پٲٹھۍ تٔمۍ سُنٛد کٔرزِ خیال تٔمۍ سُنٛد کٔرزِ خیال مِسکیٖن پڑوسی سُنٛد یعنی ہمساے چھون مِسکیٖن أمۍ سُنٛد کٔرزِ خیال. اکھ گوٚو سُہ یی منٛگنہِ نہ ییٚلہِ ژےٚ نظرِ نظر چھُے یہِ چھُ حقدار أہنٛدِس منٛگنَس پیٲرزِ نہٕ کینٛہہ. ماشاء اللہ حقوٗق معاملاتَس اَندَر اَکھ رٮ۪وایت أمِس کنٛز العمال کہِ حوالہٕ شیخ الحدیٖث مولانا عبدالرحوٗف رحمانی جنڈا نگرین اللہ تعالیٰ کٔرنَس مغفرت. بہرحال تٔمۍ أمِس تَتھ اَندَر حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ یا حضرت عمر پانَے دۄنوَے چیٖز تٔمۍ أمۍ صُبحٲے وَتہِ پٮ۪ٹھ بِہِتھ مگر یِہوٚے غمگیٖن تہٕ پریشٲنی ہِنٛدِس حالتَس اَندَر. بیٚیِس جایہِ تہِ چھُ مےٚ پوٚرمُت اِبنِ عمرَسٕے مُتعلِق اورٕ آو بیٛاکھ صاحب صٲبہ مُلاقات کوٚرُکھ سلام کوٚرُن کیٛاہ سا دٔلیٖل ٹھیٖک چھُوا ہے ژٕ چھُکھ باسان مےٚ کیٛاہ تام خٲرٕے چھا گَرِ دوٚپنَس ٹھیٖک حظ نہ تیٚلہِ کیٛازِ چھُکھ ژٕ غمگیٖن ہیوٗ. أمۍ کوٚر یہِ تنٛگ وَننہٕ خٲطرٕ أسۍ ہے وَنہٕ ہاے نہٕ مگر مجبوٗر چھِ یِم کَران اَپُز تہِ بَنیم نہٕ وَنُن. مےٚ ہَسا آو صُبحٲے سٲیلہ اَکھ گَرٕ ہمساے سٲیلہ سُے چھُ سَکھ حاجت منٛد اوسمُت. آز چھُنہٕ اَتھ آسان کاغذ ورق ہٮ۪تھ پھیران تَتھ پٮ۪ٹھ ٲسۍ زیو نہٕ زیادٕ پَس کَران کینٛہہ تَتھ منٛز چھِ 95% آسان اَبزی. ہاں ییٚتٮ۪ن تحقیٖقات کَرنہٕ پَتہٕ تۄہہِ باسیو حق چھُ بَنان اَسہِ مَدَد کَرُن. سُہ ہَسا آم صُبحٲے مےٚ ہَسا دیُت تٔمِس مگر وۄنۍ چھُس پَشتاوان مےٚ گوٚژھ نہٕ رۄب العالمیٖن قیامت کہِ دۄہ رَٹُن ژےٚ کون ٲسٕے نظر أمِس ہَمسایَس پٮ۪ٹھ أمِس کیٛازِ پیوٚو ضٔروٗرت ژےٚ منٛگنہِ یُن ژےٚ کون اوسُے یہِ خیال یہِ چھُ محتاج. اَتھ چھِ وَنان اَتھ چھِ وَنان اعتدالٕچ وَتھ اَتھ چھِ وَنان صدقہٕ خیرات. فرمٲیِس مِسکیٖن ہمسایہِ سُنٛد کٔرزِ خیال بیٚیہِ کٔرزِ نہٕ فضوٗل خرچی کینٛہہ. مٲنٛزِ راتھ ڈِسکو ڈانٕس مٔشیٖدِ خٲطرٕ لٔمۍ لٔمۍ اگر 500 دِتِکھ ییٚلہِ منٛگوہوکھ مدرسَس مگر اگر گَرٕ واجنہِ نۄشہِ ماسہِ کورِ مجبوٗر کوٚر پھلٲنۍ کوٚٹ گژھِ آسُن گٮ۪ونہِ تٔمِس چھِ 10,000 اَڈوانٕس گۄڈَے آسان. شیطان وادَس چھِ 10,000 آسان اَڈوانٕس گۄڈَے. اگر مولوی صٲبَن غلطی کٔر ہَتہٕ حظ مٔشیٖد تہِ دِتہٕ دَپان نہ حظ اَتھ حظ چھِ دۄہَے دِوان. بہٕ حظ چھُسا دۄہَے دِوان اَتھ چھِ سٲری دِوان خوشی ہِنٛدِس موقعَس پٮ۪ٹھ اَتھ حظ سٲری دِوان آز حظ چھِ بدل اخراجات. فضوٗل خرچی کٔرۍزِ نہٕ کینٛہہ. خاندرَن ہُنٛد سیٖزَن چَلَن تہِ تہٕ یِنہٕ وول تہِ بوٗزۍ بوٗزۍ چھِ باجے مُسلمان بوے اَتھ کَن وَٹَن أچھ ٹُوَن اَمہِ ساتہٕ کیٛاہ بہانہٕ بَناوان ہَتہٕ حظ اَندَن چھُنہٕ گَرٕ واجہِ چَلیو نہٕ. الرِجالُک قوامون علی النساء مَرد گژھِ نِگران آسُن سُہ تہِ چھا مَردٕے یُس دَپہِ مےٚ چَلیو نہٕ خواتیٖنَن مُقابل گَرَس اَندَر اس کو مَرد کَرے کا کویی حق نہیں ہے. اور خواتیٖنَن کَرٕ بہٕ گُزٲرِش ماجَن بیٚنٮ۪ن کورٮ۪ن یِمَن کَرٕ بہٕ گُزٲرِش پَنُن پان مہٕ واتنٲیِو جہنَمَس پنٛنٮ۪ن خانٛدارَن بایَن نیٚچِیَن مالٮ۪ن غلط مَشوَرٕ دِنہٕ سۭتۍ یِمَن چیٖزَن پٮ۪ٹھ. اَدٕ سُہ جہیزُک معاملہٕ ٲسِن یا مٲنٛزِ رٲژ سُنٛد ٲسِن یا کھٮ۪ن چٮ۪نٕکۍ حدٕ نٮ۪بر اصوٗل ٲسِن کُلوٗ اشرَبوٗ وَلا تُسرِفوٗ کھیٚیِو چیٚیِو مگر اِسراف مہٕ کٔرِو حدٕ نٮ۪بر بَنیرِو کیٛازِ پَسنٛد چھُنہٕ کَران رۄب العالمیٖن اِسراف کَرَن والٮ۪ن. أمۍ شخصن ییٚلہِ یہِ بوٗز ییٚمۍ یہِ عرض کوٚر مالدار تہِ چھُس قبیٖلہٕ وول تہِ چھُس عیال تہِ چھُم أمۍ ییٚلہِ یِم الفاظ بوٗزۍ اژدہانہِ رِسالت صلی اللہ دوٚپُن حسبی اللہ
حسبی اللہ مےٚ حظ چھُ یہِ تُہُنٛد نصیٖحت کٲفی، بہٕ حظ کَرٕ عمل اَتھ پٮ۪ٹھ۔ مگر بوزناوَن وولا تہِ اوسُس تِتھُے، بوزَن وولا تہِ اوس تِتھُے۔ آز چھِ بیٚیہِ کَمزور وَنَن وٲلۍ تہٕ تۄہی بُزرگ میٛٲنۍ بوزَن وٲلۍ، عمل چھُ اَوَے کَمٕے گژھان۔ أمۍ دوٚپ حسبی اللہ کٲفی حظ چھُ، بَس یہِ تۄہہِ فرمووُ بہٕ حظ کَرٕ اَتھ پٮ۪ٹھ برابر عمل۔ کنز العمال کہِ حوالہٕ بیٛاکھ رٮ۪وایت، الاقتصادُ جُزٌ مِنَ النبوٗوَة، ماشاء اللہ، اہلِ علمَن تَرِ اَمہِ لفظُک مانا بَجر گۄبٮ۪ر فِکرِ۔ بہٕ تہِ کَرٕ کوٗشِش تۄہہِ سَمجاونَس۔ کنز العمال کہِ حوالہٕ یہِ رٮ۪وایت، الاقتصارٌ جُزٌ مِنَ النبوٗوَة، دَپَن درمیٲنی وَتھ اعتدالٕچ وَتھ اختیار کَرُن چھُ نبوتُک اَکھ حِصہٕ۔ پیغمبران شان تہٕ پیغمبران عظمت چھِ اَتھ اَندَر، ییٚلہِ اِنسان خاندرَس پٮ۪ٹھ، خرچاونَس اَندَر، بیٚیَن معاملاتَن اَندَر درمیٲنی وَتھ کَرِ اختیار، چھُس مگر دیٖن چھُس پٮ۪ٹھ۔ الاقتصارٌ جُزٌ مِنَ النبوٗوَة، یہِ چھُ نبوت کیو حِصو منٛزٕ اَکھ حِصہٕ۔ آمدٔنی تہٕ خرٕچ ملحوٗظِ نظر تھٲیِتھ میٛانہِ رٔوی درمیٲنی وَتھ اختیار کَرُن چھُ، کَرُن چھُ خۄشگوار زِندگی ہُنٛد اصوٗل۔ یہِ تہِ چھُ حدیٖث مُبارکُک کِتاب، یعنی ٲسِتھ کٔرِتھ درمیٲنی وَتھ، حدٕ نیرَن نٮ۪بر، کنجوٗس تہِ لاگنہٕ، درمیٲنی وَتھ اختیار کَرٕنۍ۔ أسۍ چھِ وَنان آمدٔنی ہِنٛدۍ ذرایا وٕچھِتھ، حلال ذرایا وٕچھِتھ، آمدٔنی ہِنٛدۍ حلال ذرایا وٕچھِتھ خرچاو۔ کَٹ یُوَر کوٹ اَکاڈِنٛگ ٹُو یُوَر کُلاتھ، تِتھُے بَناو لِباس پَنُن یُس ژےٚ کَپُر چھُے اَمہِ خٲطرٕ مَیَسَر، یعنی آمدٔنی یِژھ چھے تِژھُے خرچاو۔ أسۍ چھِ وَنان اعتدالٕچ وَتھ۔ واخرُ دعوانا ان الحمدُ للہ رب العالمین۔